السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ کتھ صبا رسولس متعلق، یۄس زن اکھ میڈیکل سٹوڈنٹ ٲس، یۄس ایرانس منٛز پران۔ أمِس اوس تتہِ لاسٹ ایئر۔ دوستو، کینٛہہ دۄہ برونٛٹھ آسیو تۄہہِ بوٗزمُت کہِ یُس یہِ صبا رسول چھِ، یہِ روٗز نہٕ یتھ دُنیاہس منٛز کِہیٖنۍ۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ دوستو، پتہٕ زن یِم أہنٛدۍ گرِکۍ ٲسۍ، یِم ٲسۍ ایڈمنسٹریشنس گُزٲرِش کران، مہربٲنی کٔرِتھ سُہ واتنٲیتون تتہِ پٮ۪ٹھ، ایران پٮ۪ٹھ، سُہ واتنٲیتون اور سرینگر۔ لیکن آز چھِ نٔیِم دۄہ آسان تہٕ راتھ چھِ یِمن وننہٕ، راتھ شامنس، کہِ سُہ ہسا واتنووُکھ دہلی اندر تہٕ وٕنکیٚس چھکھ سُہ واتنٲومٕژ اور سرینگر۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا، کیونکہ أہنٛدۍ فیملی ٲس ونان کہِ أسۍ وٕچھ ہا تٔمِس لاسٹ لٹہِ بُتھ، بیٚیہِ پرہا سۄ أسۍ جناز، تاکہِ اَسہِ تہِ باسے کہِ سۄ چھِ سانٮ۪ن أچھن برونٛٹھ کنہِ، نتہٕ ٲس سۄ ایرانس منٛز، تہٕ اگر پتہٕ سۄ تٔتھۍ دفناوہن تٔمِس تہٕ أسۍ کیٛاہ کرہاو؟ تہٕ فاینلی چھِ تٔمِس واتناوان آز سرینگر۔ اللہ تعالیٰ کٔرِنۍ تٔمِس جنت الفردوس عطا۔ تِہنٛدِ خٲطرٕ کٔرۍزیو ضروٗر دُعا، بیٚیہِ دِیِن یِہنٛدٮ۪ن گرِکٮ۪ن صبر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ تِہنٛدِ خٲطرٕ یِہن زیادٕ کھۄتہٕ زیادٕ دُعایہِ مغفرت۔ باقٕے مِلو نٔیِس ویڈیوس منٛز، توٚتس تام دِیِو اجازت۔ اللہ حافظ۔